ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ ٲٹھمہِ جمٲژ ہُنٛد کٲشرُک سبق پران۔ وَن چھِ تہٕ اَن چھِ۔ سوال چھُ، ضروٗری کیٛازِ چھُ وَنن ہٕنٛز رٲچھ کرٕنۍ؟ تِکیٛازِ ییٚلہِ وَن چھِ، تیٚلے چھُ اَن تہِ۔ وَن گٔے جنگل، اَن گوٚو غذا۔ زیادٕ کھۄتہٕ زیادٕ کُلۍ نوٚوراوٕنۍ، تِکیٛازِ یِم کُلۍ چھِ آکسیجن دِوان۔ ماحول صاف تھاوُن، ماحولٕے چھُ سون اوٚنٛد پوٚک۔ ییٚلہِ اوٚنٛد پوٚک صاف آسہِ، بٮ۪مارِ پھٔہلن نہٕ کینٛہہ۔ بیٛاکھ سوال گوٚو، وٮ۪ژھٕنے کٔرِو، وَن چھُ تہٕ اَن چھُ۔ ییٚلہِ جنگل چھِ، تیٚلہِ چھُ غذا تہِ۔ دوٚیِم گوٚو، وَن چھُ جاناوارن ہُنٛد مالیُن۔ یِمنٕے جنگلن منٛز چھِ جاناوار اورٕ یور پھیران۔ وَن چھِ پٔشن ہٕنٛز چھَپن جاے۔ پَش گٔے جانور۔ جنگل چھِ جاناوارن ہٕنٛز روزن جاے، یِمے جنگل چھِ یِہُنٛد گرٕ۔ بچو، اَمہِ پتہٕ کرو أسۍ بیٛاکھ سوال۔ اِشارٕ ناوُت چھِ واریاہَن قٕسمَن ہٕنٛدۍ۔ مثلاً، کٲنٛسہِ شخصہٕ سُنٛد ناوٕ بدل یُس ناوُت استعمال سپدِ، سُہ گوٚو شخصہٕ اِشارٕ ناوُت۔ مِثالے، بہٕ، أسۍ، مےٚ، ہُہ، ہُم، سُہ۔ یُس اِشارٕ ناوُت چیٖزَس، شخصَس یا جایہِ کُن اِشارٕ کَرِ، سُہ گوٚو ہاوُن اِشارٕ ناوُت۔ مِثالے، یِم، یہِ، ہُہ، ہُم، ہُہ۔ یِم اِشارٕ ناوٕتۍ کٲنٛسہِ شخصَس یا چیٖزَس کُن اِشارٕ کَرَن، مگر غٲر واضح آسَن، تِم گٔے بے سیکہٕ اِشارٕ ناوٕتۍ۔ مِثالے، کٲنٛسہِ، ہر کانٛہہ، کۭتیٛاہ، واریاہ، کینٛژَن۔ یُس اِشارٕ ناوُت دۄن جُملَن یا جُملہٕ اَڑٮ۪ن پانہٕ ؤنۍ رَلاوان آسہِ، سُہ گوٚو رَلاوَن اِشارٕ ناوُت۔ مِثالے، یِم، ییٚمہِ سٕنٛدۍ، یُس، ییٚمِس۔ یِم اِشارٕ ناوٕتۍ پرٛٮ۪تھ کٲنٛسہِ نفرٕ سُنٛد یا چیٖزٕ خٲطرٕ بیوٚن بیوٚن، بیوٚن بیوٚن گوٚو الگ الگ، استعمال چھِ کرنہٕ یِوان، تِمن چھِ بٲگرن اِشارٕ ناوٕتۍ وَنان۔ مِثالے، پرٛٮ۪تھ کانٛہہ، کانٛہہ، سٲری، پرٛٮ۪تھ اکھاہ۔ یُس اِشارٕ ناوُت مٲلکانہٕ حقوٗق ہاونہٕ خٲطرٕ ورتاونہٕ آسہِ آمُت، سُہ گوٚو مِلکیتی۔ مِثالے، چون، سون، تِہُنٛد، میون، یِہُنٛد۔ پتہٕ چھُ اَسہِ سوال، مِثال وٕچھِتھ بٔرِو خٲلی جایہِ۔ مےٚ کوٚر سرٛان۔ ژےٚ کَتھ چھی دود؟ تٔمۍ پوٚر سبق۔ أسۍ آے اوترٕ یور۔ تٔمۍ ووٚن پوٚز۔ مےٚ کھیوٚو بَتہٕ۔ یہِ چھِ چٲنۍ کُرسی۔ ہُہ چھُ چون پھٮ۪رن۔ ہُہ چھُ چون پھٮ۪رن۔ یِم چھِ چٲنۍ پَلو۔ یہِ چھِ میٲنۍ بیٚنہِ۔ ہُم چھِ چانہِ کِتابہٕ۔ ہُہ چھِ چٲنۍ موج۔ تِم چھِ سٲری حٲضِر۔ تِم چھِ سٲری حٲضِر۔ پرٛٮ۪تھ کانٛہہ چھُ وقتَس پٮ۪ٹھ یِوان۔ کٲنٛسہِ گژھِ نہٕ اِزا واتناوُن۔ کانٛژھا گوٚژھُم سۭتۍ آسُن۔ تَتہِ کۭتیٛاہ جوان ٲسۍ پرٛاران۔ کۭتۍ چوب رٔٹِن بِچٲرۍ۔ ٹاٹھیو بچو، یِم سوال کٔرِو تُہۍ بیٚیہِ یِم خٲلی جایہِ پننہِ کاپی پٮ۪ٹھ۔ پگاہ چھِ اَسہِ اَتھ بیٚیہِ کینٛہہ لیکھٕنۍ یِم محاورٕ تہٕ دوٚپ دانٲیی ہٕنٛز کَتھ لیکھٕنۍ۔ تہٕ یہِ لیکھو أسۍ اِنشاء اللہ پگاہ۔ تہٕ آز کٔرِو تُہۍ یِم سوال۔